بلال حبشی رضی اللہ تعالیٰ عنہ زانہِ حض کُس؟ زانہِ حض کانٛہہ؟ زانہِ حض کُس؟ مانہِ حض کُس؟ پتہ کٔمِس ٲس؟ حبشُک غلاما اوس۔ اللہ، اللہ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ أہنٛدِس دِلس منٛز وُچھ نبی سُنٛد محبت گرٛایہِ ماران، حضوٗرن ہُنٛد عشق گرٛایہِ ماران۔ اما بلال وُچھُن تتہِ سیٚکہِ پٮ۪ٹھ یِوان ترٛاونہٕ، بلال وُچھُن اللہ عُریانے کُلہِ سۭتۍ یِوان گنٛڈنہٕ، أمِس یِوان کُلہِ سۭتۍ میکھٕ کاک لاگنہٕ، أمِس یِوان تتہِ سیٚکہِ پٮ۪ٹھ ترٛاونہٕ، أمِس یِوان واریاہ بٲریٖک کٔنۍ یِوان کمرس پٮ۪ٹھ تھاونہٕ۔ اے بلال، یہ سختی کس لیے برداشت کر رہا ہے؟ اے بلال، یہ تکلیفیں کس لیے اٹھا رہا ہے؟ دوٚپُن، میرے دل میں نبی کی جو محبت بس گئی ہے، میرے دل میں نبی کی جو محبت بس گئی ہے، اسی محبت کی وجہ سے میں یہ تکلیفیں برداشت کر رہا ہوں، میں یہ تکلیفیں برداشت کر رہا ہوں۔ اے میانیو جوانو، میانیو عزیزو، آ شخصٕے گوٚو، علمدارن فرمو، آ شخصٕے گوٚو یُس عشق نار دزے، سۄن زن پرٛزلیس پننُے، مگر عشقُن دود یس وٲنِج سنے، سُے ادٕ واتی لامکان۔ تلا میانہِ جوان، بساو دلس منٛز أمِس نبی تاجدار سُنٛد محبت۔ یہِ محبت بسیو حضرت بلال۔ تتہِ سیٚکہِ پٮ۪ٹھ شۄنٛگُن کوٚرُن برداشت، بٲریٖک کٔنۍ پننٮ۪ن شانن پٮ۪ٹھ تُجِن کٔرٕن برداشت۔ ہتا زِندَے آیِس اتھن کِلۍ ٹھاسنہٕ، یہِ تہِ کوٚرُن برداشت۔ زِندَے آوُس اتھ بدنس کٔنٛڈۍ لوریو سۭتۍ چوب دِنہِ، یہِ تہِ گٔیَس برداشت۔ اکہِ دۄہ گوٚو صدیق اکبرس اپٲرۍ گُزر، اتہِ وُچھُن یہِ حبشُک غلاما، تتہِ سیٚکہِ پٮ۪ٹھ ترٛوومُت پتھر یِمو کٲفرو، تتہِ سیٚکہِ پٮ۪ٹھ ترٛوومُت پتھر یِمو کٲفرو۔ أمسٕے وُچھِن چوب دِوان، أمسٕے وُچھُکھ زد کوب کران، مگر أہنٛدِ زبٲنۍ منٛز چھِ آواز نیران، محمد، محمد، احد، احد۔ صدیق اکبر گوس قریب تہٕ نزدیک، دوٚپنس، اے بلال، اے حبشی کہِ غلام، تلہ ژٕ تھاو پنُن ایمان ژوٗرِ، کیازِ چھُکھ پنُن ایمان نوٚن کڑان؟ وُنہِ ہا چھے مسلمانن ہٕنٛز تعداد واریاہ کم۔ تٔمِس رۄبس ہا چھِ پتہ، سُہ ہا چھُ زانان دِلن ہٕنٛدۍ حال۔ دوٚپنس، اے صدیق، پگہٕے پٮ۪ٹھ کر نہٕ کینٛہہ، پگہٕے پٮ۪ٹھ تھاو پنُن ایمان بہٕ ژوٗرِ۔ ییٚلہِ صُبحس کیُتھ بیٚیہِ آو، بیٚیہِ وُچھُکھ یہِ بلال تتہِ سیٚکہِ پٮ۪ٹھ ترٛوومُت، بیٚیہِ وُچھُکھ أمِس چوب دِوان کٔنٛڈۍ لوریو سۭتۍ۔ بیٚیہِ گوٚو صدیق اکبر، دوٚپنس، ژےٚ مےٚ راتھ ووٚنمَے پنُن ایمان تھاو ژوٗرِ۔ دوٚپنس، پگہٕے پٮ۪ٹھ تھاو۔ ییٚلہِ ترٛیٚیمہِ دۄہ تہِ آو، صدیق اکبرس گوٚو گُزر، دوٚپنس، ژےٚ مےٚ راتھ وَنیمَے پنُن ایمان تھاو تا ژوٗرِ۔ فرماوان، یہِ ووٚتھُس واپس، اے صدیق، بہٕ چھُس یژھان پنُن ایمان ژوٗرِ تھاوُن، لیکن ییٚلہِ یِم پٔتۍ کِنۍ مےٚ دب چھِ ژھٕنان امہِ کٔنٛڈۍ لورِ ہُنٛد، مےٚ چھُ پانے تٔمِس نبی سُنٛد ناو نیران زبٲنۍ پٮ۪ٹھ۔ مےٚ چھُ پانے تٔمِس محبوب سُنٛد ناو نیران زبٲنۍ پٮ۪ٹھ۔ ییٚلہِ دُنیاہَس منٛز ژےٚ تہِ کٲنٛسہِ ہُنٛد محبت چھُے آسان، ژےٚ تہِ چھُے یکدم نیران تٔمۍ سُنٛدُے ناو زیٚوِ پٮ۪ٹھ۔ یا ییٚلہِ ژےٚ دب چھُے ژھٕنان کانٛہہ، ژےٚ چھُے وٲہۍ موجی نیران، ژےٚ چھُے وٲہۍ بابا نیران، ژےٚ چھُے وٲہۍ خۄدایا نیران، ژےٚ چھُے وٲہۍ نبی نیران، وٲہۍ دستگیٖر نیران۔ اما یہِ کیٛاہ دٔلیٖل؟ دراصل چھُ یِمن سۭتۍ کیٛاہ؟ ییٚمِس سۭتۍ محبت آسہِ، تٔمۍ سُنٛدُے ناو چھُ زبٲنۍ پٮ۪ٹھ تہِ یِوان۔ ییٚمہِ سُنٛد محبت دِلس منٛز آسہِ، تٔمۍ سُنٛدُے ناو چھُ زبٲنۍ پٮ۪ٹھ تہِ کھسان۔ بلالس چھُ محبت، مگر کٔمۍ سُنٛد؟ نبی پاکن ہُنٛد۔ ییٚلہِ أمِس پٔتۍ کِنۍ دب ژھٕنان، ییٚلہِ أمِس شانن دب ژھٕنان، تہٕ ییٚمِس نیران یکدم ناو کٔمۍ سُنٛد؟ نبی پاکن ہُنٛد۔ اورٕ آو صدیق اکبر واپس۔ یہِ گوٚو نبی تاجدارس ونان، میانہِ نبی، زُو حض وندے، گاش حض وندے، میون مول موج ٲسۍ نَے فدا۔ اے میانہِ صدیق، کیٛاہ دلیل؟ دپان، محبوب، میانہِ حبشُک حض چھُ غلام، سیاہ غلام حض چھُ یا رسول اللہ، مگر رویے یوت چھُ سیاہ، أنٛدرٕ چھُ منور۔ أنٛدرٕ چھُ مجلی، أنٛدرٕ چھُے میانہِ نبی سُہ نوٗرٕے نوٗر۔ دوٚپنس، وَن میانہِ یارٕ کیٛاہ دٔلیٖل؟ دوٚپنس، سُے حض چھُ چٲنۍ محبتن گرفتار کوٚرمُت یا رسول اللہ۔ سُہ حض چھُ چانہِ موٗجوٗب چوب تہِ برداشت کران، سُہ حض چھُ چانہِ موٗجوٗب تَتہِ سیٚکہِ پٮ۪ٹھ روزُن تہِ برداشت کران۔ دوٚپنس، میانہِ صدیق، وۄنۍ کیٛاہ چھُکھ یژھان؟ دوٚپنس، محبوب میانہِ، بہٕ حض ہٮ۪مہٕ سُہ غلام مٔلۍ، مٔلۍ ہٮ۪تھ کرہن آزاد۔ نبی تاجدارن فرمونس، میانہِ صدیق، مرحبا ٲسۍ نَے، لیکن ییٚلہِ ہا سُہ غلام مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ تھٲیزِ تٕہنٛزِ خریدٲری منٛز شٲمِل۔ مےٚ تہِ تھٲیزِ تتھ خریدٲری منٛز شٲمِل۔ یورٕ وَنُن، بہٕ چھُس نبی سُنٛد غلام، یہ کوئی بڑی بات نہیں ہے، مگر اورٕ وَنُن، میون نبی، ژٕ چھُکھ مےٚ غلام، یہ بہت بڑی بات ہے۔ با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ با خدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ مگر گوٚژھ مےٚ اورَے وَنُن حیاتن نبی۔ تَوَے وَن اَز چھُ یُن مدیٖنہٕ کِس لالس یور، بہہ پرس درودے لچھِ بٔدۍ کرور۔ اَز چھُ یُن مدیٖنہٕ کِس لالس یور، بہہ پرس درودے لچھِ بٔدۍ کرور۔ اَز ہا کرِ سانٮ۪ن حالن غور، بہہ پرس درودے لچھِ بٔدۍ کرور۔ اَز ہا کرِ سانٮ۪ن حالن غور، بہہ پرس درودے۔ لولہٕ تِہنٛدِ بُتھِ منٛز جامن چاک، لولہٕ تِہنٛدِ بُتھِ منٛز جامن چاک۔ سۄ چھُ ہیٚچھناوان حُسنِ اخلاق، سۄ چھُ ہیٚچھناوان حُسنِ اخلاق۔ تٔمۍ تُل شانن بٕچی ہُنٛد بور، بہہ پرس درود لچھِ بٔدۍ کرور۔ تٔمۍ ہا تُل شانن بٕچی ہُنٛد بور، بہہ پرس درود رور۔ اَز چھُ یُن مدیٖنہٕ کِس لالس یور، بہہ پرس درود۔ شریعت کہِ پردٕ منٛز پان ہاوے، شریعت کہِ پردٕ منٛز پان ہاوے۔ میٖرِ مجلس چھُ شوٗب تھاوے، میٖرِ مجلس چھُ شوٗب تھاوے۔ اَز یِیَم، اَز یِیَم، اَز یِیَم نبی صٲب سۭتۍ یار ژور، بہہ پرس درود لچھِ بٔدۍ کرور۔ اَز یِیَم نبی صٲب سۭتۍ یار ژور، بہہ پرس درود لچھِ بٔدۍ کرور۔ اَز چھُ یُن مدیٖنہٕ کِس اور بہہ پرس درود۔ انتظارس چھِ تس سٔمِتھ سٲری، انتظارس چھِ تس سٔمِتھ سٲری۔ قدمِ نازنیٖنن لگوس پھری، قدمِ نازنیٖنن لگوس پھری۔ خلقن سکوٗن دِل، فلکن چھُ شور، بہہ پرس درود۔ خلقن سکوٗن دِل، فلکن چھُ شور، بہہ پرس درود لچھِ بٔدۍ کرور۔ یُس ژاو ذمہٕ دار جانوار، یُس ژاو ذمہٕ دار جانوار، روٗسۍ کنچہِ دۄد چھُ دیُن شیٖر خار، روٗسۍ کنچہِ دۄد چھُ دیُن شیٖر خار۔ لولہٕ چانہِ روٗسۍ کنچہِ ترٛٲوٕے دۄد، ببرس روٗدے۔ آگا لولہٕ چانہِ روٗسۍ کنچہِ ترٛٲوٕے دۄد، ببرس روٗدے۔ رور از چھُ یُن مدیٖنہٕ کِس ببرس روٗدے۔ از ہا کرِ سانٮ۪ن حالن غور۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، ییٚمِس نبی تاجدارس سۭتۍ محبت گژھِ، ییٚمِس حضورن سۭتۍ محبت گژھِ، وہ کبھی نماز چھوڑے گا نہیں۔ ترایا۔ ییٚمِس تاجدارس سۭتۍ محبت گژھِ، وَن اَپُز وَنیا۔ ییٚمِس تاجدار علیہ السلامس سۭتۍ محبت گژھِ، وَن تٔمِس گژھیا تَمہِ کھۄتہٕ بیٚیہِ کانٛہہ زیادٕ ٹوٹھ؟ گژھِ سا؟ نہ، نہ۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، حضرت عبداللہ بن ہشام رضی اللہ تعالیٰ عنہ یِہوٚے کرن مروی، دپان فرمون، اکہِ دۄہ ٲسۍ أسۍ نبی پاک علیہ الصلوۃ والسلامس سۭتۍ۔ أسۍ ٲسۍ كنا مع النبي صلى الله عليه وسلم وهو آخذ بيد عمر بن الخطاب رضي الله تعالى عنه۔ دپان یِم ٲسۍ نبی پاک علیہ السلامس سۭتۍ۔ فاروق اعظمن اوٚن نبی پاکن ہُنٛد دستِ مبارک، یہِ روٚٹُن پننِس دستِ مبارکس منٛز۔ کٔمۍ سُنٛد؟ نبی پاکن۔ فرمان، فقال له عمر، اتی کوٚر حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ عرض۔ کٔمِس؟ نبی پاکس۔ یا رسول اللہ صلی اللہ علیہ وسلم، لأنت أحب إلي من كل شيء إلا من نفسي۔ دپان میانہِ نبی، بہٕ حض ونَے زُو پنُن، مےٚ تہِ چھُکھ ٹوٹھ۔ کیٛاہ دوٚپ؟ مےٚ تہِ حض چھُکھ ٹوٹھ، بہٕ تہِ چھُسَے محبت کران، بہٕ تہِ چھُسَے لو کران، یعنی محبت۔ اے میانہِ نبی علیہ الصلوۃ والسلام، لیکن پننہِ زُو کھۄتہٕ چھَم نہٕ ٹوٹھ کینٛہہ۔ ٹوٹھ چھَم تمام چیٖزو کھۄتہٕ۔ حدیثٕکۍ الفاظ۔ دپان، اے میانہِ نبی، كل شيء، یہِ کینٛژھا خداین دُنیاہس منٛز بنوو، تمہِ کھۄتہٕ چھَم زیادٕ ٹوٹھ یا رسول اللہ صلی اللہ علیہ وسلم، إلا من نفسي۔ پننہِ نفسہٕ کھۄتہٕ نہٕ کینٛہہ۔ نبی دپیاس، ولا میانہِ یارٕ، کینٛہہ چھُنہٕ پرواے۔ زُو کھۄتہٕ تہِ کٔرزٮ۪م ٹوٹھ۔ لیکن حدیث کے الفاظ سنو، میرے نبی نے فرمایا، فقال النبي صلى الله عليه وسلم، لا والذي نفسي بيده حتى أكون أحب إليك من نفسك۔ اے میانہِ عمر، قسم چھُم پروردگار سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جانِ عزیز چھُ۔ اے عمر، ایمانٕے چھُے نہٕ توٚتام مکمل۔ یہِ چھُ سُہ فاروق اعظم یُس مٔنٛگِتھ ہیوٚت نبی تاجدارن کٔمِس؟ خدایس۔ أمِس کیٛاہ ونان نبی تاجدار؟ فاروق اعظم رضی اللہ عنہ ووٚن زَن، میانہِ نبی، ٹوٹھ چھَم تمام چیٖزو کھۄتہٕ، لیکن زُو کھۄتہٕ نہٕ کینٛہہ۔ نبی تاجدار ووٚتھُس، دوٚپنس، قسم چھُم خدایہِ سُنٛد، ایمانٕے چھُے نہٕ توٚتام مکمل، یوٚتام نہٕ یہِ نبی ٹوٹھ تھاوان پننہِ زُو کھۄتہٕ۔ زُو ووٚنمو میانیو عزیزو، أسۍ چھِ تاجدارس ونان، اَسہِ چھُ ٹوٹھ، مگر پتہٕ چھِس خٲمی تہِ ژھانڈان۔ ہتا یُس ٹوٹھ آسہِ، أمِس چھا خٲمی ژھانڈان؟ موج چھِ ٹٲٹھ، أمِس کیٛاہ خٲمی ژھانٛڈنہِ؟ مول چھُ ٹوٹھ۔ ییٚلہِ کانٛہہ ٹوٹھ چھُ گژھان، یہِ چھُنہٕ أمِس خٲمی ژھانٛڈان، بلکہِ یہِ چھُ أمِس ژھانٛڈان کیٛاہ؟ تھزر، بجر۔ بلال حبشیَن ژھونٛڈ تھزر، صدیق اکبرن ژھونٛڈ تھزر، فاروق اعظم رضی اللہ عنہ ژھانٛڈان کیٛاہ؟ تھزر، بجر، وقار، مرتبہٕ۔ اللہ، اللہ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، نبی تاجدار ووٚتھُس دوٚپنس، اے عمر، ایمانٕے چھُے نہٕ توٚتام، یوٚتام نہٕ یہِ نبی ژٕ پننہِ زُو کھۄتہٕ کیٛاہ تھاوان؟ ٹوٹھ تھاوان۔ ییٚلہِ فاروق اعظمن یہِ بوٗز، أمۍ کوٚر عرض۔ فقال له عمر فإنه الآن۔ اے میانہِ نبی، زُو ووٚنمَے حض، غاش ووٚنمَے حض۔ فقال له عمر فإنه الآن والله لأنت أحب إلي من نفسي۔ دپان، میانہِ نبی، قسم چھُم پروردگار سُنٛد، وۄنۍ حض گوٚوہم ژٕ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ وۄنۍ گوٚوہم ژٕ پننہِ۔ اتھ پٮ۪ٹھ فرمو نبی پاک علیہ الصلوۃ والسلامن، فقال النبی صلی اللہ علیہ وسلم، الآن یا عمر، اے عمر، اب بات بن گئی ہے۔ وۄنۍ کٔرٕتھ کتھا۔ تو وقتکیو جوانو، میانیو عزیزو، میانیو بزرگو، وۄنۍ کیٛاہ چھُ ایمان؟ دٔپِو محبت۔ اگر اتھ محبتس منٛز کمی روٗز، ایمانٕے چھُنہٕ۔ اگر اتھ محبتس منٛز کمی پیشی روٗز، تو یۄس یہِ مجلس چھِ، یہِ چھِ کتھ پٮ۪ٹھ منحصر؟ ییٚمِس یوٗتاہ تاجدارس سۭتۍ محبت چھُ، سُہ چھُ تمہِ آیہِ پیش کران۔ کانٛہہ چھُ سنگتر پیٖٹۍ انان، کانٛہہ چھُ کیلہٕ پیٖٹۍ انان، کانٛہہ چھُ کھٔزٕر کِلوٗ انان، کانٛہہ چھُ رۄپیہِ 1000 دِوان، کانٛہہ چھُ 10,000 دِوان۔ یہِ چھُ محبتس پٮ۪ٹھ منحصر۔ ییٚمِس یوٗت محبت چھُ، سُہ چھُ تمہِ آیہِ لول۔ تو میانیو عزیزو، یِمن محفلن ہُنٛد گژھِ انعقاد۔ کیازِ نبی پاک علیہ الصلوۃ والسلامن فرمون پننٮ۪ن صحابن، اے میانیو صحابو، جنتہٕ کٮ۪ن باغن منٛز ٲسۍزیو بیہوان۔ کمن؟ پتہٕ ٲسۍزیو تمہِ جنتہٕ کہِ باغہٕ منٛز پھل کھٮ۪وان۔ یِم وٲتۍ واپس، یا رسول اللہ صلی اللہ علیہ وسلم، جنتٕے چھُ ہیٚرِ۔ عرشہِ مجیدس۔ نہ حض، أسۍ کتہِ بیٚہمو جنتہٕ کٮ۪ن باغن منٛز؟ نبی تاجدارن فرمونکھ، ییٚتٮ۪تھ ذِکرِ خدا آسہِ گژھان، ییٚتٮ۪تھ ذِکرِ محفل آسہِ، ذِکر آسہِ اللہ تعالیٰ سٕنٛدۍ نیکوکارن ہٕنٛز، انبیاءن ہٕنٛز، تِمن محفلن منٛز ٲسۍزیو بیٚہوان۔ اے نبی، یِم جنتٕکۍ مٮ۪وٕ کیٛاہ گٔے؟ دوٚپُن، یِم تتہِ کلام یِن کرنہٕ، سبحان اللہ، الحمدللہ، اللہ اکبر، یہی تو جنت کے میوے ہیں۔ ہُم چھُو جنتٕکۍ باغ، یِمن باغن منٛز ٲسۍزیو بیٚہوان، یِمن بٹھٮ۪ن پٮ۪ٹھ ٲسۍزیو بیٚہوان، اور یِمن باغن منٛز ٲسۍزیو مٮ۪وٕ تہِ کھٮ۪وان۔ گوٚو، یِم مجلس أسۍ منعقد چھِ کران، یِم چھِ جنتٕکۍ، چھَنا؟ یِمن جنتہٕ کٮ۪ن باغن منٛز گژھِ ہنا بِہُن، یِمن جنتہٕ کٮ۪ن باغن منٛز گژھِ ہنا قرار کرُن، یِمن جنتہٕ کٮ۪ن باغن منٛز گژھِ قرار کٔرِتھ پتہٕ پُرسکوٗن پٲٹھۍ اطمینان سان اللہ تعالیٰ سُنٛد یاد کرُن، نبی برحق علیہ الصلوۃ والسلامن ہُنٛد یاد کرُن۔ یی چھُ یتھ مولود مقدسس منٛز یِوان پرنہٕ، نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ تعریف۔ چھنا؟ حضور علیہ الصلوۃ والسلامن ہُنٛد زیُن۔ علامہ برزنجی رحمۃ اللہ تعالیٰ علیہ چھُ یتھ مولودس منٛز أمِس نبی تاجدار علیہ الصلوۃ والسلام سُنٛد یِہوٚے بیان کران، یِمے چیٖز بیان کران۔ گوٚو، أسۍ یِم محفل مناوان چھِ، یِم محفل چھِ صحیح محفل۔ یہِ محفل چھِ پانہٕ کٔرمٕژ ذاتِ ذوالجلال حضرت کتہِ؟ عالمِ ارواحس منٛز۔ ییٚلہِ تٔمۍ پننِس نبی تاجدار علیہ الصلوۃ والسلام سُنٛد ذِکرِ خیر کوٚر۔ ییٚمۍ تٔمۍ حضور علیہ الصلوۃ والسلامن ہُنٛد ذِکر کوٚر انبیاہن منٛز، گوٚو یہِ مجلس منٲو پانہٕ کٔمۍ؟ ذاتِ پاکہِ حضرتِ۔ گوٚو أسۍ اگر وۄنۍ مناوو تہٕ گۄناہ گار کپٲرۍ سمکھو؟ أسۍ اگر شام پٮ۪ٹھ ییٚتٮ۪تھ وٕنیُک تام بیٖٹھۍ، وَن غلط کلام کُس کوٚر؟ اَسہِ کٔر حضوٗرن ہٕنٛز شان بیان، تھزر بیان، عظمت بیان، وقار بیان۔ گوٚو اللہ تعالیٰ چھُ اَمہِ حضوٗرن ہٕنٛزِ شان بیان کرنہٕ سۭتۍ خۄش۔ کیٛازِ سوٗزمُت چھُنہ تٔمۍ؟ سوٗزمُت چھُ تٔمۍ۔ لا يمكن الثناء كما كان حقه بعد از خدا، بزرگ توہی بس قصے۔ خدایس بغٲر اگر کٲنٛسہِ ہٕنٛز تعریٖف چھے کرٕنۍ، تعریٖفن لایق چھِ کانٛہہ ذات، سۄ چھِ ذاتِ پاکہِ جناب محمد۔ یہِ نبی رنزناوُن پننِس دِلس اندر۔ اوے کوٚر اللہ تعالیٰ ہن قرآنس منٛز بیان، لقد كان لكم في رسول الله أسوة۔ اگر تُہۍ کامیٲبی چھِو یژھان لبٕنۍ، تیٚلہِ رٔٹِو طریٖقہٕ جناب محمد رسول اللہ۔ مگر اسہِ ترٛوو نبی پاکن ہُنٛد طریٖقہٕ، اسہِ روٚٹ نہٕ حضوٗرن ہُنٛد طریٖقہٕ، اسہِ روٚٹ مخصوٗص جاین۔ از چھُ مولوٗد پوٚر، ٹھیٖک، مگر یتھ چھِ تیٚلہِ شوٗب ییٚلہِ أسۍ صُبحٲے باجماعت نماز کتہِ پرو۔ آما آو آما در خدمت جناب محمد۔ امی کوٚر عرض، دوٚپنس، ٹاٹھۍ نبی، بہٕ ہٮ۪کا گرِ نماز پٔرِتھ؟ کتہِ دوٚپنس؟ یعنی أمۍ دوٚپ نہٕ بہٕ پرٕ نہٕ نماز، بلکہِ دوٚپُن بہٕ پرٕ ہا نماز، مگر کتہِ؟ بہٕ ہٮ۪کہٕ حض پٔرِتھ یا رسول اللہ؟ دوٚپنس، کیازِ؟ دوٚپنس، اوٚن حض چھُس۔ کیٛاہ چھُس؟ آما چھُس، وٕچھِتھ چھُس نہٕ ہٮ۪کان۔ تاجدارن فرمونس، بوٗزِتھ چھُکھ ہٮ۪کان؟ کیٛاہ فرموو؟ اہن حض یا رسول اللہ، بوٗزِتھ چھُس ہٮ۪کان۔ اذان چھُکھا بوزان؟ اہن حض بوزان چھُس۔ دوٚپنس، تیٚلہِ نہٕ گرِ نماز کینٛہہ، تیٚلہِ یہِ کوٚت؟ یہِ گوٚو کٔمِس؟ آماس، یُس وۄنۍ گاشدار تہِ آسہِ، بوزن وول تہِ آسہِ، پکن وول تہِ آسہِ۔ تلاوان ییٚلہِ ہُمِس گوٚو مسجد منٛز نماز پرنُک اجازت، حکم آو تٔمِس دِنہٕ، وَن ژےٚ کتہِ آیہِ گرِ نماز پرنُک حکم؟ چھُنا؟ تو وقت کیو میانیو جوانو، میانیو عزیزو، أسۍ بنے کٲہِل، اسہِ روٚٹ نہٕ طریٖقہٕ نبی پاک علیہ السلام ہُنٛد، اسہِ رٔٹ نہٕ سۄ وتھ یۄس وتھ ہٮ۪تھ آو جناب محمد رسول اللہ۔ اللہ تعالیٰ چھُ فرماوان، ما آتاكم الرسول فخذوه۔ دوٚپنَے، یہِ ژےٚ میون نبی دی تہِ رٹ، وما نهاكم عنه فانتهوا۔ دوٚپنَے، ییٚمہِ نِش ژےٚ منع کری، تِمو کامیو نِش روز دوٗر۔ تلاوان شراب نِش کوٚر منع خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلمن۔ زار گِنٛدنہٕ نِش کوٚر منع خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗل صلی اللہ علیہ وسلمن۔ اپُز وننہٕ نِش کوٚر منع خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗل صلی اللہ علیہ وسلم۔ تلا میانہِ جوانا ون، یتھ دورس منٛز کُس چھُ بچان؟ الا ماشاء اللہ، یِم بچے تِمن مبارک۔ چھُنا؟ تِم گٔے کامیاب تہٕ کامران، مگر یِمو نہٕ پنُن پان تہِ بچو، پنُن عیال تہِ بچو گۄناہ گٲریو نِش، بے حیٲیی نِش تہٕ بدکٲری نِش۔ تلا مےٚ ون، تِم کیٛاہ ہٮ۪تھ گژھن در دربارِ ذاتِ پاکہِ حضرتِ اللہ؟ اے میانیو جوانو، علمدارن فرمو، یتھ واوٕ ہالے سون کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن، پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ ولا اگر ژےٚ یتھ میٖلاد مناونس ثواب چھُے لیکھان پروردگار، مگر امیُک مطلب گوٚو نہٕ یہِ کینٛہہ ژٕ پرکھ نہٕ وۄنۍ نماز۔ امیُک مطلب چھُنہٕ یہِ کینٛہہ ژےٚ منووُتھ میٖلاد تہٕ وۄنۍ پرکھ نہٕ۔ نہ، نہ۔ صاحبِ میٖلاد سُنٛد درس چھُ یِہوٚے، بچن دِیِو تعلیٖم نمازِ ہُنٛد 7 وٕہٕرۍ پانہٕ پٮ۪ٹھ۔ کٔژِ وٕہٕرۍ پانہٕ؟ ییٚلہِ یِم 10 وٕہٕرۍ گژھن، "واضربوهم علیہا وهم ابناء عشر"، یِمن لایہِ ژٔنٛڈ مگر نماز پرناوُکھ۔ وۄنۍ کتہِ چھِ أسۍ کران؟ أسۍ کتہِ چھِ اپناوان؟ اس لیے اسہِ چھُ طریٖقہٕ تہِ اپناوُن۔ توے چھُ صوت الاولیاء ونان، میٖلاد منٲیِو۔